واریاہن حضراتن تہٕ مےٚ اوس رات پٮ۪ٹھ فون تہِ یِوان دوٚپُکھ ہے حضرت خاموشی سان بوٗزِو اکھ اکھ دوٚپُکھ ہے حضرت انجیٖنر صٲبس چھُنہٕ شاید نوکری میلیمٕژ کینٛہہ یہِ گوٚو دُنیاہس منٛز ہٲرِتھ وۄنۍ سۭتۍ دِیو کتھ منٛز مولویتس منٛز وۄنۍ سۭتۍ دِیو یہِ أمِس چھُنہٕ نوکریا ووکریا بنان بِچٲرِس کُنی جایہِ وۄنۍ گوٚو یہِ تھوڑا بہت تپٲرۍ ہٲرِتھ وۄنۍ دوٚپ أمۍ شاید بتہٕ تہٕ پونٛسہٕ بنہِ کتہِ مولویتس منٛز مےٚ دوٚپمَس یُس بیٲنی بہٕ چھُس کران ژٕ کر تمیُک نٮ۪صبٕے ژٕ کر تمیُک چوٗنٛکہِ ییٚتہِ کِس ماسٹر جی یس اے فار ایپٕل وٲلِس کیاہ وَنو بی فار بال وٲلِس کیاہ وَنو تلا حضرت جی یہِ چھُ بیگ مین تلا اتھ کھُلہِ پیٚٹھِم یِمن گژھِ نہ پروٗف آسُن پرٛٮ۪تھ کُنہِ جایہِ تلا مہراج صٲب وَسو تھوٚد انیوٗڑ یہِ انیوٗڑ انیوٗڑ ژٕ نہ وتھی یہِ ہُہ پروٗف گژھِ آسُن حظ کیازِ واریاہن یِمن میٖڈیا والٮ۪ن تہِ گژھِ کٕلیر انجیٖنر صٲب چھُنہٕ گرِ ہنٛگ تہٕ منٛگے درٛومُت تۄہہِ تہِ آسوٕ حظ تلا انجیٖنر صٲبا یہِ پر یہِ چھا میونُے ناو لیکھِتھ یتھ تۄہہِ تہِ گژھِوٕ کٕلیر حظ اے فال ایپٕل پرن والیو شیٚن ساسن پٮ۪ٹھ نوکری کرن والیو یہِ چھا میونُے ناو لیکھِتھ تلہٕ یتھ کۭژاہ سیلری لیکھِتھ یہِ چھا پتہ یہِ ایماوُنٛٹ کوٗتاہ 4 لچھ کوتاہ چھُ ایماوُنٛٹ حظ وٕچھ سا بہٕ ما چھُس گرِکۍ ونان یہِ چھُ ترٛٮ۪ن کوچِنٛگ سینٹرن ہٕنٛز اِنوِٹیشن حضرت جی سٲنِس کوچ سینٹرن منٛز کٔرِو کٲم سیلری دِمو پٔر منتھٕ 4 لچھ کۭژاہ حظ یہِ ما چھُس بہٕ گرِکۍ ونان حظ اِنوِٹیشن چھا لیکھِتھ کِنہٕ نہٕ میونُے ناو چھُسا کِنہٕ بدل کٲنٛسہِ ہُنٛد چھُس انجیٖنر عمر فاروقُک چھُسا لیکھِتھ یہِ ماسٹر جی چھِ یِمن خٕلاف چھُس نہٕ بہٕ واز پران پتہٕ چھِ ونان یِم گرِ پننٮ۪ن بچن أمِس چھنہٕ میلیمٕژ نوکری وۄنۍ سۭتۍ کتھ منٛز مولویتس منٛز حضرتا یہِ ژٕ ؤرۍ یس کمایکھ نہ تہِ چھُ مےٚ دِوان کول سینٹر وٲلۍ رٮ۪تس یہِ کیاہ چھُ لیٹر ایپوینٛٹمینٹ لیٹر چھُ یہِ کیاہ بہٕ چھُسا گرِکۍ ونان ترٛٮ۪ن کوچِنٛگ سینٹرن ہُنٛد یہِ گوٚو پروٗف کیازِ واریاہن گژھِ مُلٲزمن میون بیان آز کلہٕ پٮ۪ٹھ پتہٕ دپن ہے مولوی صٲبس چھنہٕ شاید نوکری بنٲومٕژ اوے چھُ پران مُلٲزمن یہِ گوٚوٕ پروٗف گۄڈنیتھٕے یہِ گوٚوٕ یہِ پتہٕ چھُنہ ونان گرِ بِہِتھ پتہٕ ؤنِو تُہۍ أمِس عمر صٲبس ہے أمِس چھنہٕ بنان کُچھ نوکری وۄنۍ آو یہِ 2 ساسن پٮ۪ٹھ واز پرنہِ بایا اسہِ نہ چھِ پونٛسہٕ ضوٚرتھ ہمیں پیسے کی ضوٚرتھ نہیں ہے یہ 12 لاکھ کی نوکری ہے یہِ چھُوا سمجھ یِوان تۄہہِ وٕچھوا ساروٕے کِنہٕ نہٕ اگرے میانہِ رشو پٮ۪ٹھ بروسہٕ چھُنہٕ کینٛہہ میٖڈیا تہِ چھُ لٔگِتھ یہِ تہِ واتہِ لایِو اور دوٚیِم نمبر مہراج صٲبن تہِ وٕچھو أمِس ؤنۍزیو قسم ہٲیزیو یہِ چھا پوٚز کِنہٕ اپُز چھُ ٹھیٖک چھِ حظ ٹھیٖک چھا تہٕ یِنہٕ وۄنۍ کٲنٛسہِ شک آسہِ سُہ شاید چھُس بہٕ انجیٖنرِنٛگ منٛز فیل تہٕ وۄنۍ چھُس اوے آمُت یورٕ ہے